دل و جان وند غاس تتھ کھدو کھالس مدنی لالس از چھُ میلاد۔ زُو جان وند اتھ کھدو کھالس مدنی لالس۔ ودُوارو یس جاہ و جلالس مدنی لا۔ سٲری ؤنِو، ودُوارو یس جاہ و جلالس مدنی۔ دل و جان وند غاس اتھ کھدو کھالس۔ مدنی لالس ماہ ہلالس مدنی لال۔ جنت چہِ حوٗر آس پیاران لالس، مۄیہِ عرفان گٔتۍ مالا مال، نوٗرِ مجسم انہن سالس مدنی لا۔ سُہ نوٗرِ مجسم انہن سالس۔ دل و جان وند غوث اتھ کھدو کھالس۔ ودُوارو یس جاہ و جلالس۔ یُس بہٕ مِصرٕ پرٕ، اتھ پٮ۪ٹھ کٔرۍزیو غور۔ یہِ اوسُس بہٕ بیان کران۔ یُس مِصرٕ پرو، یُس موضوع اوس، أتھۍ موضوعس رِلیٹِو چھِ انسٲنیت ٲس گٔمٕژ پامال۔ انسٲنیت ٲس گٔمٕژ اَتھِ ٲس، مگر مےٚ باسان سُے دور آو واپس، وٕنکٮ۪ن تہِ چھِ انسٲنیت پامال۔ یہِ چھےٚ نظرِ گژھان پننِس معاشرس منٛز، بہٕ تہِ تیُتھُے، ژٕ تہِ تیُتھُے، بیٛاکھ تہِ تیُتھُے۔ انسانس یِم اوصاف گژھن آسٕنۍ، تِم اوصاف چھِنہٕ۔ چھِ حض؟ سُہ کردار چھِ حض؟ یہِ چھُ مقصدِ میلاد، یہِ چھُ پیغامِ ولادت جناب محمد۔ انسانیت ٲس لٔجمٕژ زالس، کفرُک تہٕ شرکُک اوس گٹہٕ کار۔ اکھ اوس زاگان، اکھ اوس بیٚیہِ سٕنٛدِس مالس مدنی لا۔ ہے اکھ اوس زاگان بیٚیہِ سٕنٛدِس مالس مدنی لا۔ ولا دل و جان وند غوث اتھ کھدو کھالس۔ ودُوارو یس جاہ و جلالس۔ ودُوارو یس جاہ و جلالس۔ گۄلاب اوسُے ودان گُلالس، عنبری بوے از کتہِ آو؟ اللہ اکبر۔ نعت خوانس تہِ کیٛاہ بصیرت دِژمٕژ خۄدایَن۔ دپان گۄلاب اوس ونان گۄلالس، ہے از ہا چھُ عنبری بوے آو۔ عنبری مُشُک ہا آو، یہِ کتہِ آو؟ یہِ کٔمۍ کٔر یوٗت معطر؟ اسہِ تہِ سٲنۍ وقت تہٕ سٲنۍ حیثیت تہِ ہا گٔے ختم، یہِ کپٲرۍ آو یہِ مُشُک؟ یی چھُس ونان۔ دوٚپنس یی پرٛژھو حضرت بلالس مدنی لا۔ عربہٕ کٮ۪ن گاٹلٮ۪ن زٮ۪و ہا لٔج تالس مدنی لال۔ لولہٕ سان عربہٕ کٮ۪ن گاٹلٮ۪ن زٮ۪و ہا لٔج تالس مدنی لال۔ مرحبا زُو جان وندٕ اتھ کھادو کالس۔ او دُغارو یہ شاہ جلال۔ چھُے گژھان آمُت استقبالس، سۭتۍ ہٮ۪تھ عاشق وندٕ گٔے جان۔ أسۍ سٲری اُمید چھِ چٲنِس جمالس مدنی۔ اُمیدوار چھِ چٲنِس جمالس۔ مرحبا دِلو جان وندٕ ہاس اتھ کھادو خبرس مدنی لال، مدنی لالس ماہ ہلالس۔ او دُغارو یس جاہ جلالس۔ مدنی لالس ماہ